یہِ اوس بادشاہ اکھ۔ کیٛاہ اوس؟ بادشاہ۔ أمِس اوس وزیرس أکِس سۭتۍ خاص تعلق۔ یہِ چھُ أمِس وزیرس ونان، قومٕچ حالت کیٛاہ؟ دوٚپنس، بہٕ ونے قومٕچ حالت کیٛاہ۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، بے ادبی معاف، بادشاہ سلامت، بہٕ ونہٕ، بادشاہ سٕنٛدِ ٲسہٕ منٛز درٛاو وُڑوُن جانور۔ ژٕ کٔرۍ زِ معاف مےٚ، بہٕ پھٔہلاوے یہِ کتھ۔ بادشاہ سٕنٛدِ ٲسہٕ منٛز درٛاو وُڑوُن، وُڑوُن۔ کٔمۍ ووٚن؟ وزیٖر۔ دوٚپنس، بہٕ ہاوے ژےٚ قوم کتٮ۪تھ چھُ۔ پھٔہلٲو أمۍ وزیٖرن۔ ہے، چھِوٕ بوزان؟ بادشاہن کھوٗل ٲس، امہِ منٛز درٛاو۔ یُس بادشاہ سُنٛد بیٛاکھ نفر اوس، آو یہِ دوٚیمہِ دۄہہِ، ترٛیٚیمہِ دۄہہِ، کھوٗژ کھوٗژ، بادشاہ صٲب، بے ادبی معاف، یُتھ نہٕ تۄہہِ ہتک گژھِ۔ دپان، اے، چانہِ ٲسہٕ منٛز چھِ درٛامٕتۍ 100 وُڑوٕنۍ جانور۔ ہُمۍ کیٛاہ چھُ ووٚنمُت؟ ییٚمۍ کٔژ رلٲے؟ دپان، اے، چانہِ ٲسہٕ منٛز چھِ درٛٲمٕتۍ کیٛاہ؟ 100 وُڑوٕنۍ۔ یِہوٚے چھُ قوم۔ علامہ اقبال دوٚپُن، حکمت سے ملا نہ قد و کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ مولا دیتا ہے اپنی شان رزاقی سے، بندہ سمجھتا ہے کہ کوشش سے ملا۔ فرمان، الذي جعل لكم الأرض فراشا۔ میٲنی ذات مبارک گٔے سۄ ذات مبارک، ییٚمۍ فرش بنٲو چانہِ خٲطرٕ زٔمیٖن۔ زٔمیٖن چھے فرشٕچ کٲم دِوان۔ یہِ کٔمۍ بنٲو فرش؟ رب کائنات۔ الذي جعل لكم الأرض فراشا۔ میٲنی ذات مبارک گٔے سۄ، ییٚمۍ چانہِ خٲطرٕ زٔمیٖن بنٲو، چانہِ خٲطرٕ باعث فرش۔ والسماء بناء۔ مے بنٲو آسمان چانہِ خٲطرٕ چھت۔ آسمان بنووُم چانہِ خٲطرٕ چھت، زٔمیٖن بنووُم چانہِ خٲطرٕ فرش۔ وأنزل لكم من السماء ماء۔ بٕے رۄب گوٚو سُہ، ییٚمۍ چانہِ خٲطرٕ کٔر آسمان پٮ۪ٹھ بٲرِش نٲزِل۔ ییٚمۍ آسمان پٮ۪ٹھ کٔر چانہِ خٲطرٕ کیٛاہ نٲزِل؟ کمہِ خٲطرٕ کٔرٕم نٲزِل؟ وأنزل لكم من السماء ماء فأخرج به من الثمرات رزقا لكم۔ ییٚلہِ بٲرِش کٔرٕم نٲزِل، امہِ پتہٕ کھولُم زٔمیٖن اندر چانہِ خٲطرٕ چٲنۍ یِم ثمرات، یِم میوہ جات تہٕ یِم پھل۔ مگر ژٕ کوٗتاہ نافرمان چھُکھ۔ وۄنۍ دپان رۄب، ژٕ کوٗتاہ نافرمان۔ فلا تجعلوا لله أندادا۔ مگر ژٕ چھُکھ سُہ یُس امہِ پتہٕ چھُ مے رۄبس ٹھہراوان شریٖک۔ قال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: الختان والتعطر والسواك والنكاح. وقال عليه الصلاة والسلام: حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ گتھ یِم کران چھِ ژۄشوَے پروان وار نبیس۔ گتھ یِم کران چھِ ژۄشوَے پروان وار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سُے چھُکھ۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سُے چھُکھ۔ پرٛٮ۪تھ کانٛہہ فدا چھُ تٔمۍ سٕے، پرٛٮ۪تھ کانٛہہ چھُ یار نبیس۔ پرٛٮ۪تھ کانٛہہ فدا چھُ تٔمۍ سٕے، پرٛٮ۪تھ کانٛہہ چھُ یار نبیس۔ وُچھ اکھ مثال احدچی، حُبِ رسول کیٛاہ گوٚو۔ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو، کِتھ کٔنۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیس۔ کِتھ پٲٹھۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیس صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و صفات۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ جامع اہل حدیث پہلگامس اندر چھِ أسۍ بعد نماز مغرب أکِس مجلس نکاحس اندر وٕنکیٚنس جمع۔ ابتداہس اندرے منگو أسۍ پننِس ربس، اللہ تعالیٰ کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس سانہِ کورِ تہِ ڈٮ۪کہٕ پورٮ۪ر عطا، عالمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس سٲنِس گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ یِم یتھ مجلس منٛز بیمار، یتھ علاقس منٛز بیمار، یتھ گامس منٛز بیمار، تِمن سارنٕے کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم قرض دار سٲنِس قرضس کٔرِن نکھوت۔ یِم عیال بار اسہِ سارنٕے کٔرِن پننہِ ڈیرٕ سیر۔ تاجر پیشن کٔرِن برکت، مُلٲزِم پیشن کٔرِن برکت، نانگارن کٔرِن برکت، زمیٖندارن کٔرِن برکت۔ آمین یا رب العالمین۔ أسۍ چھِ خۄش قسمت، أسۍ چھِ مُسلمان۔ تہٕ مُسلمان چھُ ییٚمہِ کتھِ ہُنٛد معترف، یعنی اعتراف کران۔ اللہ تعالیٰ ہن چھِ أسۍ پننیو بیش بہا نعمتو سۭتۍ کٔرمٕتۍ مالا مال۔ اللہ تعالیٰ ہن چھِ اَسہِ بے شمار نعمژٕ کٔرمٕژ عطا۔ اگر تِم نعمژٕ أسۍ گٔنٛزراوٕنۍ ہٮ۪مو، أسۍ چھِنہٕ اتھ قٲبِل کہِ أسۍ ہٮ۪کو تِم شمار کٔرِتھ۔ البتہ چھِ سلف سمجھاوان، یِمن منٛز چھُ ابو الدرداء، سٲری پٔرِو، رضی اللہ تعالیٰ، فرمان، من لم یرہ، ییٚمِس نہٕ وٕچھُن تگہِ، ییٚمِس نہٕ، ان للہ علیہ نعمتاً، بے شک أمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز نعمت۔ یہِ چھُ سمجھاوان صحابی رضی اللہ عنہ۔ فرمان، من لم یرہ، ییٚمِس نہٕ یہِ وٕچھُن تگہِ، ان للہ علیہ نعمتاً، بے شک أمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ نعمت، فی الاکل والشرب، کھٮ۪نس منٛز تہِ چھِ اَسہِ أمۍ سٕنٛزے نعمژ، چٮ۪نس منٛز تہِ چھِ اَسہِ أمۍ سٕنٛزے، کٔمۍ سٕنٛز؟ رۄبہٕ سٕنٛز۔ کھٮ۪نس منٛز تہِ چھُ رۄبہٕ سٕنٛز نعمژ، چٮ۪نس منٛز تہِ چھُ رۄبہٕ سٕنٛز نعمژ۔ وۄنۍ ییٚلہِ أسۍ مجلس نِش گژھو فارغ، أسۍ گژھو پنُن پنُن گرٕ، انشاءاللہ۔ سارنٕے واتنایہِ سلامتی سان، امنہٕ سان، حفاظت سان۔ آمین۔ أسۍ کھٮ۪مو بتہٕ۔ کٔشیٖرِ منٛز چھُ رٮ۪واج، أسۍ چھِ کھٮ۪وان بتہٕ دۄشوٕنی وقتن۔ بیٚیہِ علاقٕکۍ مُسلمان چھِ کھٮ۪وان ژوٚٹ۔ أسۍ ییٚلہِ بتہٕ لاگو کھیوٚن، اَسہِ چھُ رۄب ودان۔ فرماوُن، فَلْيَنظُرِ الْإِنسَانُ إِلَىٰ طَعَامِهِ۔ أمِس اِنسانس پزن أچھ کھولنہِ، ییٚمہِ ساتہٕ یہِ کھٮ۪ن چٮ۪ن آسہِ کھٮ۪وان، ییٚمہِ ساتہٕ یہِ کھٮ۪وان آسہِ، ییٚمہِ ساتہٕ یہِ چٮ۪وان آسہِ، أمِس پزِ اَمہِ ساتہٕ غور و تدبر کرُن۔ أَنَّا صَبَبْنَا الْمَاءَ صَبًّا۔ یہِ چھُنہٕ ہنٛگہٕ منٛگے، یہِ توٚمُل ووتمُت، یہِ بتہٕ ووتمُت، یہِ ژوٚٹ وٲژمٕژ چٲنِس دہانس تام۔ یہِ سمجھاوان کِتھ پٲٹھۍ چھُ رۄب فرماوان، فَلْيَنظُرِ الْإِنسَانُ إِلَىٰ طَعَامِهِ۔ أمِس اِنسانس پزِ وٕچھُن پننِس کھٮ۪نس کُن۔ أَنَّا صَبَبْنَا الْمَاءَ صَبًّا۔ میٲنۍ رۄبن چھے آسمان پٮ۪ٹھ کٔرمٕژ بٲرِش نٲزِل۔ ثم شققنا الأرض شقا۔ امہِ پتہٕ چھِ چٲنِس زٔمیٖنس شک گوٚمُت، امہِ پتہٕ چھِ چٲنِس زٔمیٖنس کراس گٔمٕژ، امہِ پتہٕ چھِ چٲنِس زٔمیٖنس پھراٹ گٔمٕتۍ، امہِ پتہٕ چھِ چانہِ زٔمیٖنہٕ اندر سُہ ووٚومُت بیلۍ پھوٚل گوٚمُت کلہٕ کڑان۔ یہِ چھُ کِتھ پٲٹھۍ سمجھاوان؟ امہِ کھۄتہٕ ہیٚکیا بیٚیہِ کانٛہہ سمجھٲیِتھ؟ فرمان، أنا صببنا الماء صبا، مے کوٚرُے آسمان پٮ۪ٹھ آب نٲزِل، بٲرِش نٲزِل۔ ثم شققنا الأرض شقا، امہِ پتہٕ گٔے چٲنِس زٔمیٖنس اندر شق، کراس، پھراٹ۔ امہِ پتہٕ فأنبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا وحدائق غلبا متاعا لكم ولأنعامكم۔ امہِ پتہٕ گوٚو چانہِ زٔمیٖنہٕ اندر ژےٚ اناج عطا۔ کیٛاہ گوٚو یہِ حٲصِل؟ فأنبتنا فيها حبا وعنبا وقضبا۔ امہِ پتہٕ دیُتُے دچھ پروردگارن، امہِ پتہٕ دِژے ترکارِ رۄبِ کائناتن، وزيتونا ونخلا۔ امہِ پتہٕ دیُتُے زیتون امہِ زٔمیٖن منٛز رۄبِ کائناتن، امہِ پتہٕ دیُتُے باغات امہِ زٔمیٖن منٛز رۄبِ کائناتن۔ رۄب فرماوان، یِم باغ چھِ سٮ۪ٹھاہ گُنجان، یِم باغ چھِ سٮ۪ٹھاہ گٔنۍ۔ أکِس أکِس باغس چھِ نیران 300-300 پیٹہِ، 400-400 پیٹہِ، 500-500 پیٹہِ۔ رۄب فرماوان، چون باغ تہِ گوٚو قابلِ فصل، چٲنۍ زٔمیٖن باقٕے تہِ گٔے قابلِ فصل۔ ییٚلہِ پنٕنۍ رحمت کٔرٕس نٲزِل ذاتِ پاکہِ حضرتِ اللہ۔ متاعا لكم ولأنعامكم۔ اتھ اندر چھُ چانہِ خٲطرٕ فٲیدٕ، بیٚیہِ چانٮ۪ن چارواین ہٕنٛدِ خٲطرٕ فٲیدٕ۔ ژٕ تہِ چھُکھ امے زٔمیٖن منٛز گژھان شِکم سیر، چانٮ۪ن چارواین تہِ گاسہٕ میلان امے زٔمیٖن اندر۔ چارواین تہِ چھُ یِتھے پٲٹھۍ رچھان پروردگار، ژےٚ تہِ چھُ یِتھے پٲٹھۍ شِکم سیر کران پروردگار۔ غور کٔرۍزیو میانیو گوٚبرو۔ فرمان، الذي جعل لكم الأرض فراشا۔ میانی ذاتِ مبارک گٔے سۄ ذاتِ مبارک، ییٚمۍ فرش بنٲو چانہِ خٲطرٕ زٔمیٖن۔ زٔمیٖن چھے فرشٕچ کٲم دِوان۔ یہِ کٔمۍ بنٲو فرش؟ رب کائنات۔ الذي جعل لكم الأرض فراشا۔ میانی ذاتِ مبارک گٔے سۄ، ییٚمۍ چانہِ خٲطرٕ زٔمیٖن بنٲو، چانہِ خٲطرٕ باعث فرش۔ والسماء بناء۔ مے بنٲو آسمان چانہِ خٲطرٕ چھت۔ آسمان بنووُم چانہِ خٲطرٕ چھت، زٔمیٖن بنووُم چانہِ خٲطرٕ فرش۔ وأنزل لكم من السماء ماء۔ بٕے رۄب گوٚو سُہ، ییٚمۍ چانہِ خٲطرٕ کٔر آسمان پٮ۪ٹھ بٲرِش نٲزِل۔ ییٚمۍ آسمان پٮ۪ٹھ کٔر چانہِ خٲطرٕ کیٛاہ نٲزِل؟ کمہِ خٲطرٕ کٔرٕم نٲزِل؟ وأنزل لكم من السماء ماء فأخرج به من الثمرات رزقا لكم۔ ییٚلہِ بٲرِش کٔرٕم نٲزِل، امہِ پتہٕ کھولُم زٔمیٖن اندر چانہِ خٲطرٕ چٲنۍ یِم ثمرات، یِم میوہ جات تہٕ یِم پھل۔ مگر ژٕ کوٗتاہ نافرمان چھُکھ۔ وۄنۍ دپان رۄب، ژٕ کوٗتاہ نافرمان۔ فلا تجعلوا لله أندادا۔ مگر ژٕ چھُکھ سُہ یُس امہِ پتہٕ چھُ مے رۄبس ٹھہراوان شریٖک۔ دپان فلٲنۍ سٕنٛدِ ذٔریعہٕ میوٗلُم، فستٲنۍ سٕنٛدِ ذٔریعہٕ میوٗلُم، فستٲنۍ سٕنٛدِ ذٔریعہٕ میوٗلُم۔ رۄب فرمان، فلا تجعلوا لله أندادا۔ تلہ مہ بناو مےٚ رۄبِ کائناتس شریٖک، وأنتم تعلمون۔ ژٕ چھُکھ زانان یہِ سورُے دِنہٕ وول چھُ کُنُے زوٚن پروردگار۔ بٲرِش تہِ بٕے برساون وول، زٔمیٖنس بٕے شک کرن وول، زٔمیٖن منٛز چون ووٚومُت بیل پھوٚل کلہٕ کڑناون وول، أکِس کُلِس 50 پیٹہِ، 30 پیٹہِ عطا کرن وول، أکِس پھٔلِس ستھ ہیٚلۍ عطا کرن وول، أکِس ہیٚلِس 100 پھٔلۍ عطا کرن وول، ذاتِ پاکِ حضرت اللہ۔ فلا تجعلوا لله أندادا۔ پس ٲسۍ نہٕ شریٖک ٹھہراوان ربِ کائناتس، وأنتم تعلمون۔ بیٚیہِ چھُکھ ژٕ زانان یہِ شِرکود کرُن چھُنہٕ پسند کینٛہہ ذاتِ پاکِ حضرت اللہ۔ ہو تہِ تُل مےٚ کتھ کتہِ؟ من لم ير أن لله عليه نعمة في الأكل والشرب، ییٚمِس نہٕ یہِ وُچھُن تگہِ، رب العالمینن چھِ مےٚ پٮ۪ٹھ کرِمٕژ پننہِ نعمژٕ عطا، کھٮ۪نس اندر تہِ تہٕ چنس اندر تہِ۔ رب فرماوان، وغیر، بیٚیہِ امہِ بغٲر تہِ۔ تِمن نعمتن چھُنہٕ شُمارٕے، ییٚمِس نہٕ یہِ وُچھُن تگہِ، ییٚمِس نہٕ یہِ زانُن تگہِ، ییٚمِس نہٕ یہِ معرفت حٲصِل گژھِ۔ فقد قل فهمه۔ أمۍ سُنٛد فہم چھُ کمزور، أمۍ سٕنٛز عقل چھو کمزور، أمۍ سُنٛد سونٛچ بِچار چھُ کمزور، یہِ چھُ پُور مینٹلٹی تھاون وول۔ یہِ چھُ کمزور ذہنُک مٲلِک، ییٚمِس نہٕ یہِ فِکرِ ترِ۔ تمام نعمتن ہُنٛد منبع چھُ پانے رب۔ یِم نعمژٕ بہٕ لبان چھُس، یِم سارے نعمژٕ چھُ مےٚ عطا کرن وول ذاتِ پاکِ حضرت اللہ۔ یتھ ونن وٲلۍ ووٚن، حکمت سے ملا، علامہ اقبال دوٚپُن، حکمت سے ملا، نہ قد و کاوش سے ملا، جو کچھ بھی ملا، رب کی نوازش سے ملا۔ مولا دیتا ہے اپنی شان رزاقی سے، بندہ سمجھتا ہے کہ کوشش سے ملا۔ فقد قل فهمه۔ ییٚمِس نہٕ یہِ معرفت گژھِ حٲصِل، سُہ چھُ ذہنہٕ کِنۍ کمزور۔ وحضر عذابه، تٔمۍ سٕنٛدِ خٲطرٕ چھُ تیار آمُت تھاونہٕ عذاب۔ کیازِ؟ ثم لتسألن يومئذ عن النعيم۔ دن آنے والا ہے، وقت آنے والا ہے، ان سب نعمتوں کے بارے میں اللہ کے حضور پوچھ گچھ ہوگی، اللہ کے حضور سوال کیا جائے گا۔ ثم لتسألن يومئذ عن النعيم۔ اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ تِمن تمام نعمتن متعلق سوال کرِ ژےٚ تہٕ مےٚ پروردگار۔ إن السمع والبصر والفؤاد أولئك كان عنه مسؤولا۔ سورہ بنی اسرائیل۔ إن السمع، بے شک کنن متعلق، والبصر، أچھن متعلق، والفؤاد، دلس متعلق۔ عربی پٲٹھۍ دل ونان قلبس، قاف لام تہٕ با، قاف لام تہٕ دلس کیٛاہ چھِ ونان عربی پٲٹھۍ؟ مگر ییٚتھس ووٚن فؤاد ربن۔ کیٛاہ ووٚنُن؟ إن السمع والبصر والفؤاد۔ تۄہہِ منٛز یِم میٲنۍ پٔرمٕتۍ لیکھمٕتۍ گوٚبٕرۍ چھِ، تِم تھاوَن یاد۔ یِم بُزرگ چھِ، میٲنۍ پٲٹھۍ بٕڑٕ چھِ، خبر اسہِ تریا فِکرِ تہٕ مگر تُہۍ تھٲیزیو یاد۔ اسہِ چھِنہ وۄنۍ بٕڑٕ، خبر اسہِ تریا فِکرِ، مگر تُہۍ تھٲیزیو یاد۔ فؤاد چھِ ونان عربی پٲٹھۍ، یُس دِلس چھِ گژھان گرٛاے ہیوٚر تہٕ یِم دِلس منٛز خیالات وۄتھان، یُس دِلس اُلٹ پلٹ گژھان۔ رب فرماوان، یِمن دِلن یُس اورٕ یورٕ گژھان، اتھ متعلق تہِ کری سوال پروردگار۔ والفؤاد أولئك كان عنه مسؤولا۔ یِمن تمام گرٛاین متعلق، یِمن تمام مناظرن متعلق، یِمن تمام لمحاتن متعلق کری ژےٚ تہٕ مےٚ سوال ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کیٛاہ ہیٚچھنٲیِکھ أسۍ؟ اللهم حاسبني حسابا يسيرا۔ عرش والے، مےٚ کٔرۍزِ آسان تہٕ سہل حساب۔ اگر سُہ پوٗرٕ لاگہِ حساب، یہِ ہیوٚن مۄکلیا کانٛہہ؟ مۄکلیا کانٛہہ؟ توے ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ نکاح تہِ ونہٕ بہٕ، یُتھ نہٕ تُہۍ تمبلیو، تُہۍ ما تمبلیوا؟ فرمووُن، سہل سکرات کٔرزِم، تھٲوِزِم مِنت۔ مرُنُے چھُ مےٚ، مگر بہٕ چھُس ونان، ٲخری گھڑی کٔرزِم سہل تہٕ، دپان چھُ، سہل سکرات کٔرزِم، تھٲوِزِم مِنت۔ بشارت رحمت چی از باغِ جنت، بشارت رحمت چی از باغِ جنت۔ دُنیاہس منٛزٕے دیٛانٲوزٮ۪م جنتٕچ بشارت۔ ییٚلہِ زُو کڑنہِ یی نم ملک، تمے ساتہٕ گژھِ نم تِم دپٕنۍ کیٛاہ؟ وَأَبْشِرُوا بِالْجَنَّةِ الَّتِي كُنْتُمْ تُوعَدُونَ۔ أکِس جمٲژ ونن زُو کڑان کڑان ملک، دپنس، بوٗزِو بشارت تمہِ جنتٕچ یُس تۄہہِ وعدٕ چھُ کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ پروردگارا، اسہِ کٔرزِ یِہوٚے موت عطا۔ نکیر و منکرن ہٕنٛدِس جوابس۔ قبر چھنا؟ قبر چھا؟ اتہِ چھنا پرٛژھ گٲر؟ سوال کرن نا؟ مولوی صٲب کیٛاہ چھُس ونان؟ نکیر و منکرن ہٕنٛدِس جوابس تھاوُم ثٲبت قدم قول و قرارس۔ گوس اتھ منٛز تہِ کامیاب، مگر وۄنۍ چھُنہ محشر۔ تتہِ آسہِ نہ گرمی خطرناک، تتہِ آسہِ آفتاب اکوے میٖل تھوٚد۔ بیٚیہِ آسہِ سُہ اکھ دۄہ 50,000 ؤرین برابر۔ كان مقداره 50,000 سنة۔ كان مقداره 50,000۔ تمیُک اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ تتہِ نصیبا کوثرُک کٔرزم مُدُر آب۔ ییٚتہِ لگہِ تریش، گرم تہِ آسہِ اویلیبل، سرد تہِ آسہِ اویلیبل۔ آسہِ نا؟ پہلگامس منٛز تہِ آسہِ گرم تریش، ییٚتہِ آسہِ نہٕ سردٕے یوت۔ مگر یہِ چھُ 50,000 ؤرین برابر دۄہ تتہِ۔ نصیبا کوثرُک کٔرزم مُدُر آب۔ مےٚ چھُ تتھ منٛز زٕ مقصد۔ اکھ آسٮ۪م تریش لٔجمٕژ تہٕ ژلٮ۪م تریش۔ پروردگار، یتھ جماعتس کٔرزِ حوضِ کوثرٕچ تریش نصیب۔ یِمن دۄشوٕنی خاندانن کٔرزِ حوضِ کوثرٕچ تریش نصیب۔ آمین۔ اکھ چھلن تریش، بیٚیہِ نصیبا کوثرُک کٔرزم مُدُر آب۔ وُچھن خیر الورا باجملہ اصحاب۔ تریش پِلنایم پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ ژلِم تریش، بیٚیہِ کر زیارت محمد رسول اللہ۔ وۄنۍ لاسٹس خداوندا فدا سپدے بہٕ ناوس، دۄہس راتس مےٚ چھُم دیدارُک ہاوس۔ یِمن نعمژن متعلق پرژھِ رۄب۔ یِمو نعمتو منٛز چھِ ساروی کھۄتہٕ تھٔز نعمت ژےٚ تہٕ مےٚ، سُہ گوٚو دیٖن، ایمان تہٕ اسلام۔ چھا؟ صحت تہِ چھُنہٕ روزن وول، حُسن تہِ چھُنہٕ روزن وول، دولت تہِ چھَنہٕ روزن واجِنۍ، کٕہٕنۍ تہِ دُنیٲیی نعمت چھَنہٕ روزن واجِنۍ۔ كل من عليها فان، کل من علیہا، یہ سب فنا ہونے والا ہے، سب مٹنے والا ہے، سب ضائع ہونے والا ہے، کوئی چیز باقی نہیں رہے گا۔ روزیا؟ مگر اکھ چیز روزِ باقی، یُس دیٖن ہٮ۪تھ گژھِ، یُس ایمان ہٮ۪تھ گژھِ، یُس عملِ صالح ہٮ۪تھ گژھِ۔ یِہوٚے دیٖن، ایمان، اسلام چھِ ژےٚ تہٕ مےٚ ساروی کھۄتہٕ بٔڑ نعمت۔ اَمے لحاظ چھِ أسۍ خۄش قسمت۔ أسۍ ہٮ۪کو غریٖب تہِ ٲسِتھ، أسۍ ہٮ۪کو کرٛہِنۍ تہِ ٲسِتھ، أسۍ ہٮ۪کو مٔزوٗر تہِ ٲسِتھ، أسۍ ہٮ۪کو زمیٖندار ٲسِتھ، أسۍ ہٮ۪کو گُرۍ چلاون وٲلۍ ٲسِتھ۔ محنت ہٮ۪کو نا، محنت کش ٲسِتھ۔ محنت گژھِ کرٕنۍ ایماندٲری ہٕنٛز۔ کیازِ؟ مٔزوٗرس تہِ چھنہٕ دھوکہٕ دِنُک اجازت، دُکاندارس تہِ چھُنہٕ دھوکہٕ دِنُک اجازت۔ ایماندٲری گژھِ آسٕنۍ پرٛٮ۪تھ کُنہِ کتھِ منٛز۔ من غشنا فلیس منا، ییٚمۍ دھوکہٕ دیُت سُہ چھُنہٕ میانہِ اُمتُک اُمتی۔ مٔزوٗرۍ گٔے اصل، دُکاندٲری گٔے اصل، تجارت گوٚو اصل۔ البتہ گژھِ رۄبس ہمیشہِ منٛگُن، پروردگارا، مےٚ تھٲیزِ امانت دٲری ہُنٛد تہٕ حلال روزی۔ امہِ پتہٕ یہِ سورُے چھُ مۄکلن وول، مگر ایمان، اسلام چھُ باقٕے روزن وول۔ امی اسلامن ووٚن اسہِ، دوٚپُن، ییٚلہِ بچہِ گژھنو بالغ، تِمن کٔرۍزیو نکاح۔ یہِ چھِ أسۍ اسلام چی اکھ کڑی وٕنکیٚنس عملہِ منٛز انان۔ اسلام چھُ دپان، ییٚلہِ بچہِ گژھنو بالغ، تِمن کیٛاہ کٔرِو؟ تِمن کٔرۍزیو نکاح۔ اوٚتامتھ چھِو تِم آسان دیٖنی طور تہِ خام، اخلاقی طور تہِ خام۔ تِم چھِو آسان اوٚتتھ تام ہر لحاظ مخدوش، یِمن خدشہٕ چھُ۔ أسۍ گٔژھ نہٕ one way or other way deviate گژھٕنۍ، ڈی ٹریک گژھٕنۍ۔ کیازِ؟ نفسس اندر چھِ خواہش تھٲمژٕ رۄبن۔ فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ امی رۄبن چھُ الہام کوٚرمُت، یتھ نفسس منٛز چھُ فجور تہِ، یتھ نفسس منٛز چھُ تقوا تہِ، یتھ نفسس منٛز چھِ خواہش تہِ، یتھ نفسس منٛز چھِ۔ فرموکھ، ییٚلہِ چٲنِس نیٚچوِس یہِ خواہش گژھِ غٲلب، اتھ چھِ ونان، وۄنۍ بنیو أمِس نکاح کرُن فرض۔ At that time it is compulsory. At that time it is، ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسیو، مےٚ چھُ نفس وۄنۍ غٲلب گوٚمُت، میٲنِس نفسس چھِ وۄنۍ تریش لٔجمٕژ، یہِ تریش چھِ أمِس ہُمراوٕنۍ، یہِ تریش چھِ أمِس۔ مگر کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ اسلامن ووٚنمُت چھُ، تٔتھۍ چھِ ونان نکاح۔ نکاح چھُ درٛامُت نکح ینکح، جوڑ دیُن پانہٕ ؤنۍ۔ دُنیاہس اندر یُس ساروی کھۄتہٕ گۄڈٕنیُک رشتہٕ چھُ قٲیِم گوٚمُت، سُہ چھُنہٕ مٲلِس ماجہِ ہُنٛد رشتہٕ، سُہ چھُنہٕ پِترٕ سُنٛد رشتہٕ، سُہ چھُنہٕ ماسی سُنٛد رشتہٕ، سُہ چھُنہٕ پیٚچنہِ ہُنٛد رشتہٕ، سُہ چھُنہٕ مامہٕ سُنٛد رشتہٕ، سُہ چھُنہٕ بٲے سُنٛد رشتہٕ، سُہ چھُنہٕ بیٚنہِ ہُنٛد رشتہٕ۔ گۄڈٕنیُک رشتہٕ چھُ دُنیاہس منٛز قٲیِم گوٚمُت دۄن بٲژن ہُنٛد رشتہٕ۔ گۄڈٕنیُک انسان چھُ پٲدٕ کرنہٕ آمُت آدم علیہ الصلوۃ والسلام۔ دوٚیِم انسان چھِ آمٕژ زٔنۍ پٲدٕ کرنہٕ، سٲنۍ موج حوا علیہا۔ گۄڈٕنیُک رشتہٕ چھُ یِمنٕے دۄن کرنہٕ آمُت۔ سُہ رشتہٕ اوس نہٕ مٲلِس ماجہِ ہُنٛد رشتہٕ، سُہ رشتہٕ اوس نہٕ بٲیِس بیٚنہِ ہُنٛد رشتہٕ، سُہ رشتہٕ اوس نہٕ ماسی تہٕ پۄپھٕے سُنٛد رشتہٕ، سُہ رشتہٕ اوس دۄن بٲژن ہُنٛد رشتہٕ۔ امیُک مطلب گوٚو، مردس ییٚمِس ساروی کھۄتہٕ برونٛہہ ییٚمہِ رشتہٕ دٲری ہٕنٛز ضروٗرت چھِ، سُہ گوٚو خاندارنہِ ہُنٛد۔ کٔمۍ سُنٛد؟ آدم علیہ السلامس آو وننہٕ، ژٕ چھُکھ نامُکمل یوٚتام نہٕ رۄبن ژےٚ کوٚرُے جورٕ عطا۔ یوٚتام نہٕ رۄبن کیٛاہ کوٚرُے عطا؟ اوے ونان رۄب، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا۔ سورہ رومس اندر فرمان، وَمِنْ آيَاتِهِ، بیٚیہِ چھِ میانٮ۪ن نِشٲنین اندر اکھ بٔڑ نِشٲنی، أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا۔ مے رۄبن کٔر چانہِ خٲطرٕ ژےٚ نِش چون جورٕ پٲدٕ۔ مردس نِشی کوٚر رۄبِ کائناتن أمۍ سُنٛد جورٕ پٲدٕ۔ رۄب فرماوان، یہِ چھے میانٮ۪ن نِشٲنین منٛز اکھ بٔڑ نِشٲنی۔ یہِ جورٕ کمہِ موٗجوٗب کوٚرُے مےٚ عطا؟ لِتَسْكُنُوا إِلَيْهَا۔ چانہِ زندگی ٲس نہٕ سیٹسفیکشن کینٛہہ، موٹیویشن کینٛہہ۔ چٲنۍ زندگی گٔے موٹیویٹ، چٲنۍ زندگی گٔے سیٹسفاے، ییٚلہِ رۄبن ژےٚ جورٕ کوٚرے عطا۔ گۄڈٕنیُک مقصد چھُ نکاحس، یِمن دۄن دیُت پروردگارن پانہٕ ؤنۍ رلنہٕ سۭتۍ سکوٗن۔ کیٛاہ دیُتنکھ؟ مردس چھُ سکوٗن زنہِ نِش، زنہِ چھُ سکوٗن مردس نِش۔ گۄڈٕنِچ نِشٲنی، لِتَسْكُنُوا إِلَيْهَا۔ مردا، مےٚ تھوٚو چانہِ زندگی ہُنٛد سکوٗن چانہِ گرٕ واجنہِ نِش۔ نمبر 1۔ نمبر 2، وَجَعَلَ بَيْنَكُمْ مَوَدَّةً۔ بیٚیہِ بنوو مےٚ امہِ نکاح سۭتۍ تۄہہِ دۄن درمیان حد درجُک محبت۔ عام محبت نہٕ کینٛہہ، اتھ چھِ ونان أزچہِ ٹرمینالوجی اندر ایکٹیو لو۔ یہ محبت ٹائم بینگ نہیں ہے، وقتی نہیں ہے، اس محبت کی کوئی انتہا نہیں ہے۔ یہ محبت بڑھتا رہتا ہے، چڑھتا رہتا ہے۔ یہ محبت برابر زندگی کی آخری سانس تک باقی رہنا چاہیے۔ دۄن بٲژن ہُنٛد محبت گژھِ آسُن برابر ٲخری وقتس تام۔ اتھ محبتس منٛز گژھِ نہٕ کمی یِنۍ۔ دوٚیِم مقصد، مےٚ کوٚرمو تۄہہِ جورٕ امہِ موٗجوٗب عطا تاکہِ تۄہہِ دۄن منٛز میلہِ أکِس اکھ سۭتۍ محبت۔ کٔژ نِشٲنی گٔے؟ زٕ۔ ترٛیٚیِم، وَالرَّحْمَةَ۔ بیٚیہِ کٔروٕ مےٚ جورٕ امہِ موٗجوٗب عطا تاکہِ تُہۍ کٔرِو أکِس اکھ متعلق انڈرسٹینڈنگ پیش، تُہۍ بٔنِو پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ پیش کرن وٲلۍ۔ أکِس اکھ سمجھنُک دی تُہۍ توفیق ذاتِ پاکِ حضرت اللہ۔ یہِ چھُ نکاحُک مقصد۔ ییٚلہِ تُہۍ وۄنۍ نکاح کٔرِو، تۄہہِ کیٛاہ میلہِ امہِ سۭتۍ؟ اذا تزوج العبد فقد استكمل نصف الدين۔ ییٚلہِ تُہۍ نکاح کٔرِو، امے سۭتۍ گژھِ تُہُنٛد نصف دیٖن مکمل۔ کمہِ سۭتۍ؟ نکاح کرنہٕ سۭتۍ۔ اکھ میلہِ سکوٗن، بیٚیہِ میلہِ محبت، بیٚیہِ میلہِ انڈرسٹینڈنگ، بیٚیہِ گژھِ تُہُنٛد نصف دیٖن مکمل۔ یِم تھٲیزیو تُہۍ سٲری چیٖز یاد۔ بیٚیہِ، یا معشر الشباب، اے اُمت کیو جوانو، من استطاع منکم الباءة، یِمن اُمت کٮ۪ن جوانن اللہ تعالیٰ ہن دیُتمُت طاقت، یِمن اُمت کٮ۪ن جوانن رۄبن کوٚرمُت طاقت عطا، فلیتزوج، تِم کٔرزیو نکاح۔ طاقت کیٛاہ گوٚو؟ طاقت کیٛاہ گوٚو؟ گٮ۪وَن وٲلِس دِنۍ 30,000، تی یا؟ زوٗل، تی حظ؟ فضوٗل خرچی، ہش کانٹ، تی یا؟ نۄشہِ کانٹ، مٲنٛزِ رات، بیٚیہِ اَننہِ گٮ۪وَن واجِنہِ۔ اوٚتام ٲسۍ گٮ۪وَن وٲلی یوت، وۄنۍ کۄم گٔے؟ وۄنۍ کۄم چھِ؟ نژن واجِنہِ گٮ۪وَن۔ یِہوٚے گوٚو طاقت۔ یہِ گٔے بغاوت۔ لفظ تھٲیِو یاد۔ ہُہ گوٚو طاقت، یہِ کیٛاہ گٔے؟ یہِ گٔے بغاوت۔ یتھ قومس یہِ سونچ آسہِ، تِم دِن راتس گٮ۪ون وٲلِس 40,000، 50,000، 60,000، امامس دِن رٮ۪تس 8,000، تتھ قومس منٛز بنہِ نا گٮ۪ون وٲلۍ زیادٕ کِنہٕ امام زیادٕ؟ جواب دِیِو حظ۔ بس یِہوٚے چھِ کتھ۔ گٮ۪ون وٲلِس چھِ راتس 30,000، 40,000، 50,000، امامس کوٗتاہ رٮ۪تس؟ وۄنۍ بنہِ نا گٮ۪ون وٲلۍ زیادٕ کِنہٕ امام؟ اوے چھِنہٕ پننٮ۪ن گامن تہٕ محلن منٛز اسہِ امامٕے، اسہِ چھِ پٮ۪وان کرایہِ پٮ۪ٹھ انٕنۍ۔ کیازِ؟ أمِس چھِ پتہٕے امامن چھنہٕ قدر۔ چھکھا؟ نہ حظ، کتھ کٔرِو، چھکھا؟ تیٚلہِ کۄمن چھِ؟ نژن واجنٮ۪ن، نژن والٮ۪ن، ربابس، کبابس، شبابس۔ یتھ متعلق شیخن ونیاو، یتھ جایہِ دف تہٕ رباب وزن۔ ییٚلہِ أسۍ پنٕنۍ ہن چھِ یِوان، أسۍ چھِنہٕ بُزرگانِ دیٖن تہِ ماننٕے۔ مانان چھا؟ اسہِ مٲنۍ تِم صرف مۄنجہِ گوٗلۍ خٲطرٕ، بیٚیہِ پرٲٹھ خٲطرٕ، بیٚیہِ حلوٕ خٲطرٕ۔ مۄنجہِ گوٗلۍ، پرٲٹھ تہٕ ییٚلہِ شیخن ونیاو سُہ مون نا، دوٚپُن، یتھ جایہِ دف تہٕ رباب وزن، تتھ جایہِ شیطان رزان آسی، تی آسن کران، تی آسن کران، ینہٕ آسہِ پزان، توے صاحب بلائے سوزان آسی۔ یہِ کٔمۍ ووٚن؟ وۄنۍ چھِوا تُہۍ مانان کِنہٕ أسۍ چھِ مانان؟ وۄنۍ کٕم چھِ مانان؟ أسی چھِنہ مانان۔ کیازِ یتھ جایہِ دف تہٕ رباب وزن، تتھ جایہِ شیطان رزان آسہِ، تی آسن کران، ینہٕ آسہِ پزان، توے صاحب بلائے سوزان آسی۔ فرمووُکھ، ییٚمِس طاقت دی تۄہہِ منٛز رۄب۔ طاقت چھِ زٕ چیٖز۔ گرٕ بٲژ سٕنٛدۍ چھِ آسان حقوٗق، اکھ گٔے اِکنامِکل رایٹس، بیٚیہِ گٔے فزیکل رایٹس۔ اکھ گٔے جسمٲنی حقوٗق، بیٚیہِ گٔے مٲلی حقوٗق۔ یِمن جوانن دۄشوے حقوٗق، پننِس گرٕ بٲژ سُنٛد نکھٕ والنُک طاقت، ییٚمِس پننِس گرٕ بٲژس نانہٕ نفقہٕ دِنُک طاقت، ییٚمِس پننِس گرٕ بٲژس شیلٹر دِنُک طاقت، ییٚمِس گرٕ بٲژس پننِس پلو پۄشاک اننُک طاقت، یُس گرٕ بٲژ کھیاوناونُک تہٕ چاوناونُک طاقت چھُ تھاوان، یِم گٔے مٲلی حقوٗق۔ جسمٲنی حقوٗق گٔے پننِس گرٕ بٲژس نکھٕ أمۍ سُنٛد نفسٲنی خٲہِش پوٗرٕ کرنُک طاقت۔ یہِ چھُ دیٖن، یُتھ نہٕ تُہۍ منٛدچھِو۔ یہِ کیٛاہ چھُ؟ فرمووُکھ، ییٚلہِ گرٕ بٲژس نِش گٔژھِو، بسم اللہ پٔرۍزیو گۄڈٕنٮ۪تھ۔ کیٛاہ پٔرِو؟ اللہم جنبنا الشیطان وجنب الشیطان ما رزقتنا۔ چھُ دیٖن۔ اگر أکِسٕے رٲژ منٛز دوٚیمہِ لٹہِ بیٚیہِ گرٕ واجنہِ نِش گژھُن، یہِ چھُ دیٖن، یہِ چھُ ہیٚچھُن۔ ماڈرن فزکس ہیٚچھو، مگر کتاب الغسل، کتاب الوضو ہیٚچھو نہٕ، کتاب الحیض ہیٚچھو نہٕ۔ ماڈرن فزکس ہیٚچھو۔ تمہِ خٲطرٕ نیرِ پہلگام صبحٲے لڑکہٕ تہٕ لڑکی KP روڈس پٮ۪ٹھ کوچنگ سینٹرس منٛز botany, zoology, chemistry, mathematics class دِنہٕ خٲطرٕ۔ مگر پہلگام چہِ کورِ آسہِ نہٕ زندگی منٛز کھولمُتُے زانٛہہ کتاب الوضو تہٕ کتاب الغسل۔ کھولمُت آسہِ نا؟ کھولمُت آسہِ نا؟ مگر باٹنی خٲطرٕ نیرِ، زولجی خٲطرٕ نیرِ کوٚت سا؟ بیٚیہِ کٔژِ بجہِ؟ 4 بجے رٲژ، 5 بجے رٲژ۔ اوے چھُنہٕ 60 ؤرشہِ ماجہِ تہِ وُنہِ غسل تگان کینٛہہ۔ تگان چھُسا؟ اوے چھُنہٕ 40 ؤرشہِ ہمشیرس تہِ غسل تگان۔ اسہِ تہِ نہٕ پوٚرمُتُے مردو، پوٚرمُت چھا؟ پوٚرمُت چھا؟ اسہِ چھُ بوٗزمُتُے یوت، بوزنُے یوت چھا؟ نہ، گۄڈٕ چھُ پرُن۔ اقرأ باسم ربک الذی، پڑھیے اپنے اللہ کے نام مبارک سے جس نے آپ کو پیدا کیا، اسی کے نام سے پڑھنا شروع کیجیے۔ پڑھتے رہو، بڑھتے رہو، چڑھتے رہو۔ جب تک مسلمان پڑھتا رہا، تب تک مسلمان چڑھتا رہا، بڑھتا رہا۔ جب مسلمان نے علم سے اپنا رشتہ کٹ کیا اور مسلمان لٹتا رہا، بکتا رہا، جھکتا رہا۔ مسلمان سُنٛد مقام تہٕ وقار اوس علمس منٛز۔ کتھ منٛز؟ اگر بہٕ تۄہہِ سوال کرٕ، ما معنی العلم؟ علم کتھ چھِ ونان؟ ہیٚکیا ؤنِتھ کانٛہہ؟ ما معنی العلم؟ علم کیٛاہ گوٚو؟ ادراک شیء بحقیقتہ، کُنہِ چیٖزُک ادراک حٲصِل کرُن تمِچ حقیٖقت مطابق، سُے گوٚو علم۔ کُنہِ چیٖزُک ادراک حٲصِل کرٕنۍ، نالیج حٲصِل کرٕنۍ تمچہِ اصلی کیفیت، ہیئت مطابق، سُے گوٚو علم۔ ادراک شیء بحقیقتہ۔ أسۍ ما چھِ پران، أسۍ چھِ صرف بحث کران۔ فیس بُک مولوی بنیمٕتۍ، فیس بُک مفتی بنیمٕتۍ، تِم کمنٹ لیکھان۔ بیٚیہِ چھُ سُہ لیکھان کمنٹ ییٚمِس نہٕ نہ لُغوی طور چھُ آسان پتہ علم کیٛاہ گوٚو، نہ چھُ اصطلٲحی طور آسان۔ سُے چھُ مولوی صٲبس کرٹسزم کران۔ بہٕ چھُس زیادٕ پران کمنٹٕے، اگر مےٚ کُنہِ ساتہٕ موقعہٕ یی، بہٕ چھُس وٕچھان قوم کتھٮ۪نس چھُ۔ قوم؟ یہِ اوس بادشاہ اکھ۔ کیٛاہ اوس؟ بادشاہ۔ أمِس اوس وزیرس أکِس سۭتۍ خاص تعلق۔ یہِ چھُ أمِس وزیرس ونان قومٕچ حالت کیٛاہ؟ دوٚپنس، بہٕ ونے قومٕچ حالت کیٛاہ۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، بے ادبی معاف بادشاہ سلامت، بہٕ ونہٕ، بادشاہ سٕنٛدِ ٲسہٕ منٛز درٛاو وُڑوُن جانور۔ ژٕ کٔرۍ زِ معاف مےٚ، بہٕ پھٔہلاوے یہِ کتھ۔ بادشاہ سٕنٛدِ ٲسہٕ منٛز درٛاو وُڑوُن، وُڑوُن۔ کٔمۍ ووٚن؟ وزیرن۔ دوٚپنس، بہٕ ہاوے ژےٚ قوم کتٮ۪س چھُ۔ پھٔہلٲو أمۍ وزیرن۔ ہے، چھِوٕ بوزان؟ بادشاہن کھوٗل ٲس، امہِ منٛز درٛاو۔ یُس بادشاہس وۄنۍ بیٛاکھ نفر اوس، آو یہِ دوٚیمہِ دۄہہِ، ترٛیٚیمہِ دۄہہِ، کھوٗژۍ کھوٗژۍ، بادشاہ صٲب، بے ادبی معاف، یُتھ نہٕ تۄہہِ ہتک گژھِ۔ دپان، ہے، چانہِ ٲسہٕ منٛز چھِ درٛامٕتۍ 100 وُڑوٕنۍ جانور۔ ہُمۍ کیٛاہ چھُ ووٚنمُت؟ ییٚمۍ کٔژ رلٲے؟ دپان، ہے، چانہِ ٲسہٕ منٛز چھِ درٛٲمٕتۍ کیٛاہ؟ 100 وُڑوٕنۍ۔ یِہوٚے چھُ قوم۔ قوم چھُ دپان، دپان۔ کٔمۍ ووٚن؟ دپان۔ دپان، مولوی صٲبن چھُ ووٚنمُت یِتھ پٲٹھۍ۔ کیٛاہ سا چھُن ووٚنمُت؟ ہے، یِم ہسا چھِ مولوی آسان یِتھی۔ کیٛاہ چھُن ووٚنمُت؟ دپان، ہے، أمۍ چھُ ووٚنمُت یِتھ پٲٹھۍ۔ کیٛاہ ووٚنمُت کیٛاہ؟ دپان، دپان، أمۍ چھُ ووٚنمُت یِتھ پٲٹھۍ۔ انا للہ و انا الیہ۔ پرُن، ہیٚچھُن، بحث نہٕ کرُن، مناظرہ نہٕ کرُن، أکِس اکھ نہٕ حکمِ کفر دیُن، کِنہٕ دِمو؟ حنفی دیٖزیو اہل حدیثن، اہل حدیث دِن حنفین، کٔڑِہُکھ سٲری دیٖنہٕ منٛز نٮ۪بر، کٔڑِہُکھ۔ پتہٕ چھُ سُے ییٚتہِ مُسلمان یُس فیس بُک چلاوان چھُ، سُے یوت چھا؟ یُس واٹس ایپ چلاوان چھُ، أمِس واٹس ایپ وٲلِس ونو، تَلہٕ وَن، اللہ تعالیٰ سٕنٛز دٔرٕے چھے، کانٛہہ کِتابہ چھےٚ تھا پٔرمٕژ؟ پٔرمٕژ چھےٚ نا؟ ییٚمۍ 23 ؤری آسن صرف کٔرمٕتۍ علمس منٛز، ییٚمِس 24 ؤری، 25 ؤری، 30 ؤری آسن گٔمٕتۍ پران تہٕ پرناوان، ییٚمۍ نہٕ علمُک آسہِ وُنہِ مُشُک تہِ لوٚبمُت، سُہ اگر أمِس کرٹسزم کرِ، شوٗبیا؟ شوٗبیا؟ مثال حض، 23 ؤری گٔے مےٚ پران تہٕ پرناوان۔ یُس نہٕ وۄنۍ أمۍ لٲگۍ پنٕنۍ تعریٖف کرٕنۍ، مثال، بیٚیِس آسن گٔمٕتۍ 30 ؤری۔ 23 ؤرین چھُ مےٚ أچھن ہُنٛد گاش کوٚرمُت پرنس تہٕ پرناونس منٛز صرف۔ میٲنِس کُنہِ وازس اگر کومنٹ کرِ سُہ انسان ییٚمِس نہٕ وُنہِ علمُک تعارُف تہِ آسہِ کینٛہہ، شوٗبیا؟ شوٗبیا؟ شوٗبہِ نہٕ کینٛہہ۔ یِتھے پٲٹھۍ باقٕے یِم علماء، بہٕ چھُس نہٕ عالم، بہٕ چھُس طالب علم، مثال، یِمو 18 18، 20 20، 30 30 ؤری چھِ کٔرمٕتۍ، شوٗبان چھِنہٕ یِم چیٖز۔ نہ مہٕ کٔرِو اہل حدیث گوٚبٕرۍ، نہ مہٕ کٔرِو حنفی گوٚبٕرۍ، نہ مہٕ کٔرِو بیٚیہِ کانٛہہ مکتبہ فکر تھاون وٲلۍ گوٚبُر۔ فیس بُکس پٮ۪ٹھ قومس لڑٲے تُلنُک کردار پیش، بہت برا کردار ہے، بہت گندا کردار ہے، بہت گندی حرکت ہے۔ ان حرکات سے باز آ جاؤ۔ قوم کو جڑنے کی ضرورت ہے، اتحاد میں رہنے کی ضرورت ہے۔ 13.5 لچھ لڑکہٕ تہٕ لڑکی چھِ ڈرگ ایڈکٹ۔ ان کو بچانے کی کوشش کیجیے، ان کو اسلام سکھانے کی کوشش کیجیے، ان کو اصل پہ لانے کی کوشش کیجیے۔ ایک دوسرے پہ کیچڑ مت اچھالیے، ایک دوسرے پہ کرٹیسزم کا کردار مت پیش کیجیے۔ یہ سب نقصان دہ ہے، یہ سب آپ کو اور مجھ کو ڈاؤن کرنے کے لیے بہت بڑی حرکت ہے، بہت بڑی حرکت ہے۔ میانیو عزیزو، طاقت گوٚو أمِس گرٕ بٲژس گژھِ فزیکلی تہِ چانہِ طرفہٕ میلٕنۍ مکمل سیٹسفیکشن، بیٚیہِ اکنامکلی تہِ۔ تِم کٔرۍزیو نکاح۔ امہِ نکاح سۭتۍ کیٛاہ میلہِ؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْصَنُ لِلْفَرْجِ۔ نکاح سۭتۍ جُکایہِ چانہِ چشمہٕ رۄب، بیٚیہِ کَرِ چٲنِس شرم گاہس حفاظت۔ کۭژاہ نعمتہٕ گٔے؟ ہُہ تہِ ووٚن مےٚ، یاد پاوہو بہٕ۔ گۄڈٕ گوٚو سکوٗن، پتہٕ گوٚو مودت، پتہٕ گٔے رحمت، پتہٕ گوٚو دیٖن گژھِ نصف مکمل۔ وۄنۍ گٔے بیٛاکھ نعمت، فَإِنَّهُ أَغَضُّ لِلْبَصَرِ، اَمے نکاح سۭتۍ جُکایہِ چانہِ بچی تہٕ چٲنِس بچہٕ سٕنٛدۍ چشمہٕ پروردگار۔ امے نکاح سۭتۍ کر چٲنِس بچس تہٕ چانہِ بچی حفاظتِ شرمگاہ، حفاظتِ شرمگاہ۔ کتھ چھا فکرِ تاران؟ آ، یُتُے یوت نہٕ کینٛہہ۔ ژیر ما گوٚو؟ مختصر۔ وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ۔ یِم تۄہہِ منٛز بے نکاح چھُ، تِم کٔرۍزیو نکاح۔ یُس یہِ ایامہ چھُ، یہِ چھُ تِم یِم انہٲرۍ چھِ، یہِ چھُ تِم یِمن خاندارنہِ گُزریمژٕ چھِ، یہِ چھُ تِم یِمن خاندارنٮ۪ن طلاق چھُ دیُتمُت، یہِ چھِ تِم یِمو خاندارس خُلع چھُ ہیوٚتمُت، یہِ چھِ تِم یِمن کُنہِ وجہ نکاح چھُ بریک گوٚمُت، چاہے خاندار چھُ گُزریومُت یا خاندارِنۍ چھِ گُزریمٕژ۔ مگر کٔشیٖرِ منٛز چھُ تیُتھ انہِ گوٚٹ، ییٚتہِ اگر 30 وُہرِس خاندارِنۍ گُزرِ، پتہٕ آسنس زٕ بچہِ زٲمٕتۍ، أمِس چھِنہٕ ماننٕے پتہٕ نہ ہوورٕے نہ گرِکی دوٚیِم نکاح کرُن۔ وۄنۍ چھی بچہِ زٕ، وۄنۍ کٔژ بچہِ چھی؟ زٕ بچہِ۔ ژٕ کیازِ کرکھ وۄنۍ دوٚیِم نکاح؟ یہِ چھا گۄناہ؟ عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ، تِم فرماوان، اگر کنفرم آسہِ، کنفرم آسہِ، مےٚ چھِ زندگی ہٕنٛدۍ صرف 10 دۄہ، کٔژ دۄہ؟ 10 دۄہن تہِ کرٕ نہٕ بہٕ بے نکاح پسند۔ ژےٚ چھی زٕ بچہِ، مےٚ چھِ ترٛےٚ بچہِ، بیٚیِس چھِ ژور بچہِ، کُنہِ وجہ اگر نکاح گوٚو بریک، کٲنٛسہِ گُزرے خاندارِنۍ، کٲنٛسہِ گُزریو خاندار، چھُ لۄکُٹ وُنہِ، فرمووُکھ، أمِس کٔرِو نکاح۔ یہِ مہٕ ؤنِو أمِس چھِ زٕ بچہِ، یہِ مہٕ ؤنِو أمِس چھِ ترٛےٚ بچہِ، یِمن کٔرِو نکاح۔ انہرٮ۪ن تہِ کٔرِو، ییٚمِس کُنہِ وجہ نکاح چھُ بریک گوٚمُت، تِمن تہِ کٔرِو۔ اگر نہٕ کٔرِہُکھ، تِمن چھُ نفسٲنی خٲہِش، تِم کرنو غلط۔ غلط چھُ گژھان، گژھان چھا؟ غلط چھُ گژھان۔ اوے ونیو شریعتن، اگر نہٕ ژےٚ اکہِ نکاح سۭتۍ تریش ہمرے، دوٚیِم نکاح کر، مگر غلط مہٕ کر۔ کٔشیٖر چھِ تِژھ انہِ گٔٹہ، ییٚتہِ چھُنہٕ دوٚیِم نکاح کرنس اجازتٕے، مگر بدکٲری کرنس چھُ اجازت۔ بدکٲری کرنس چھُ اجازت، مگر دوٚیِم نکاح کرنس چھُنہٕ اجازت۔ یِم بے نکاح چھِو، تِم کٔرِو نکاح۔ اگر فونس پٮ۪ٹھ کانٛہہ چھُ کران ویڈیوگرافی، تُہۍ مہٕ کٔرِو، ییٚتہِ چھُ یہِ میڈیا، یِمے کرن، تہٕ فونس پٮ۪ٹھ چھُنہٕ أسۍ اجازت دِوان از کینٛہہ، پتہٕ آسن یِمے تراوان انشاءاللہ۔ میانیو عزیزو، امہِ پتہٕ گٔے یِم، یِم بے نکاح چھِو، یِمن کٔرۍزیو نکاح، نمبر 1۔ والصالحین من عبادکم و امائکم، یِم خۄجہِ چھِو، پہلگامس منٛز چھِ واریاہ خۄجہِ، یِمن اللہ تعالیٰ ہن چھُ غلام دِتمٕتۍ، نوکر دِتمٕتۍ، مۄہنی دِتمٕتۍ۔ کینٛژن چھو کنیز، کینٛژن چھو خادمہ۔ رۄب فرماوان، یِم یِم غلام چھِو تُہۍ، یِم یِم مۄہنی چھِو تُہۍ، یِم یِم خادم چھِو تُہۍ یا خادمہ چھو، اگر تِم تہِ بالغ چھِ، بیٚیہِ چھِ صالح، تِمن تہِ چھُ جسم کران تقاضہٕ، مےٚ گوٚژھ آسُن نکاح، تِمن تہِ کٔرۍزیو نکاح۔ کمن؟ غلامن تہِ کٔرۍزیو نکاح، کنیزن تہِ کٔرۍزیو نکاح، آزاد مردن تہٕ زنٮ۪ن تہِ کٔرۍزیو نکاح۔ کۭتیاہ مسلہٕ درٛاے؟ آیت کۭژاہ چھِ واضح۔ وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔ یِمن باندین، لونڈین، غلامن، نوکرن، مۄہنین تہِ کٔرۍزیو نکاح۔ امہِ سۭتۍ کیٛاہ دیٖوٕ رۄب؟ إِن يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِن فَضْلِهِ وَاللَّهُ وَاسِعٌ عَلِيمٌ۔ اگر نکاح کٔرِو، نکاح سۭتۍ ہا کری غربت دوٗر، امیر بنایی پروردگار۔ نکاح چھُ شرف۔ ییٚلہِ ژٕ نکاح کرکھ، نکاح سۭتۍ ژٔلرایی غربت ذاتِ پاکہِ حضرت اللہ۔ نکاح کٔرۍزیو۔ وۄنۍ ییٚلہِ نکاح کوٚروٕ، وۄنۍ نِبٲیزیو یہِ رشتہٕ۔ کِتھ پٲٹھۍ نِبٲیِو؟ أکِس اکھ کٔرۍزیو درگُزر، أکِس اکھ سٕنٛدۍ حقوٗق کٔرۍزیو پوٗرٕ، أکِس اکھ کٔرۍزیو پردٕ پوشی، أکِس اکھ دیٖزیو محبت، أکِس اکھ کٔرۍزیو درگُزر۔ مختصر کرٕ بہٕ کینٛژن لمحاتن۔ نکاحس چھُ وننہٕ آمُت، "هن لباس لكم وأنتم لباس لهن"۔ یہِ کوٗر چھے أمِس لڑکس بنان لباس، یہِ لڑکہٕ چھُ بنان أمِس کورِ لباس۔ چھُ دپان، یہِ لباس لوگوٕ مےٚ، یہِ تھٲیزیو ہمیشہِ پننِس جسمس پٮ۪ٹھ اور اتھ کٔرۍزیو رٲچھ۔ اتھ پیٚیہِ کُنہِ ساتہٕ چھلنٕچ ضروٗرت، چھٔلۍزِہون۔ کٲشِر پٲٹھۍ چھُس بہٕ سمجھاوان، تۄہہِ چھا کتھ فکرِ تران؟ اتھ پیٚیہِ کُنہِ ساتہٕ کیٛاہ ضروٗرت؟ چھلنٕچ ضروٗرت، یہِ چھٔلۍزِہون۔ کورِ گژھِ غلطی، درگُزر کٔرۍزِہوس، لڑکس گژھِ غلطی، درگُزر کٔرۍزِہوس۔ اتھ وۄتھِ کُنہِ ساتہٕ ٹیب، اتھ دیٖزیو ٹیب۔ مےٚ چھُ لباس لٲگِتھ، تۄہہِ چھُ لباس لٲگِتھ۔ اگر أسۍ نٮ۪بر درٛایہِ، یتھ لباسس لارے رب یا گندگی، اللہ بچٲیِن، أسۍ ونوا کٲنٛسہِ مےٚ لارے گندگی؟ ونوا؟ أسۍ گژھو ہِڈن، ژوٗرِ گژھو أسۍ باتھ روٗمس منٛز، یہِ کرو صاف۔ یِہوٚے گوٚو نکاح۔ بٲژن منٛز کٲنٛسہِ گژھِ خٲمی، أنٛدرٕ کَنے کٔرۍزیو پنٕنۍ معاملہٕ حل۔ یہِ ترٛٲیزیو نہٕ برسرِ بازار، برسرِ بازار ترٛٲیزیو نہٕ، أنٛدرٕ کَنۍ کٔرۍزیو پنٕنۍ معاملات حل۔ یِہوٚے گوٚو رشتہٕ۔ نمبر 3، یہِ لباس چھُ پردٕ کران انسانس۔ اگر مےٚ أنٛدرۍ کِنۍ داغ آسہِ، مےٚ چھُ پٮ۪ٹھٕ لباس لٲگِتھ، تۄہہِ یِیا میون داغ نظر؟ یِہوٚے گوٚو نکاح۔ اگر أمِس لڑکی خٲمی آسہِ، درگُزر کٔرۍزٮ۪س۔ مردس فرمووُکھ، اگر أمۍ سُنٛد کانٛہہ عادت ژےٚ ناپسنٛد گژھی، مگر بیٛاکھ آسہِ أمِس کوالٹی ڈومِننٹ، بیٛاکھ صفت آسہِ أمِس یُس ہۄتھ خٲمی کرِ ڈایلیوٹ، سۄ خٲمی گژھِ ختم۔ اگر کانٛہہ عادت أمِس کمزور آسہِ، مگر بیٛاکھ وصف آسہِ أمِس سٮ۪ٹھاہ تھوٚد تہٕ بالا، لہذا أکِس اکھ کٔرۍزیو پردٕ، أکِس اکھ کٔرۍزیو۔ کۭتیاہ مقصد چھِ اتھ نیران؟ لباس چھُ دِوان۔ مولوی صٲبس ہا اوس لٲگِتھ کوٹ، مثال ہا، مولوی صٲبس ہا ٲس لٲگِتھ بنیان، مقتدی صٲبس اوس لٲگِتھ foreign boot, foreign pant, foreign قمیٖض، فارِن جاکٮ۪ٹ۔ یہِ ہا اوس شوٗبان یہِ مقتدی صٲب، یہِ اوس مقتدی صٲب شوٗبان۔ یِتھ پٲٹھۍ یہِ لباس چھُ أکِس انسانس بیوٹیفل بناوان، یِتھے پٲٹھۍ چھُ نکاح بناوان دۄن شُرٮ۪ن خوٗبصوٗرت، اخلٲقی طور خوٗبصوٗرت، دینی طور خوٗبصوٗرت، ایمٲنی طور خوٗبصوٗرت۔ اتھ خوٗبصوٗرتی کٔرۍزیو رٲچھ۔ یی چھُ نکاح، یی چھُ نکاح۔ ییٚلہِ تُہۍ یہِ کٔرِو، تیٚلہِ چھُ رۄب دپان، تیٚلہِ کرہو بہٕ فقد فاز فوزا عظیما، تیٚلہِ کرہو بہٕ بٔڑ کامیٲبی عطا، دُنیٲوی طور تہِ تہٕ اُخروی طور تہِ۔ منٛگو رۄبس، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا۔ پروردگارا، یہِ جامع بناونس اندر قلمِ قدم سۄ معاونت کٔرمٕژ، تِہنٛد گرٕ کر آباد، تِہُنٛد عیال کر آباد، یہِ علاقہٕ کرُن آباد، یِہنٛزِ برادری کر رٲچھ، یِہنٛدِس اخوتس کر رٲچھ۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ نوتوٲنی کر درگُدر۔ یِم روحٲنی بیمار تِمن کر شفا، یِم جسمٲنی بیمار تِمن کر شفا، یِم نرِ مٔزوٗر تِمن کر یٲری، یِم تاجر پیش تِمن کر یٲری، یِم عیال بار تِمن کر یٲری۔ پروردگارا، یِم مٲنٛدِ اتھٕ ہٮ۪تھ کورِ پرٛارن تِمن کر نیک جوڑٕ عطا، یِم گوٚبٕرۍ پرٛارن تِمن کر نیک جوڑٕ عطا، یِم گوٚبٕرۍ پٔرِتھ لیکھِتھ بے روزگار یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ یِم ییٚتہِ بحیثیت مٔزوٗر یتھ پہلگامس اندر کٲم کرن تِم کرُکھ پننے ڈیرٕ سیر۔ یِم ییٚتِکۍ تاجر تِم کرُکھ پننے ڈیرٕ سیر۔ زمیٖندارن کر یٲری، نانگارن کر یٲری، ونن والٮ۪ن کر یٲری، بوزن والٮ۪ن کر یٲری۔ پروردگارا، اسہِ دِ آسمٲنی آفاتو نِش نجات، زمیٖنی آفاتو نِش نجات، زبٲنی شر نِش نجات، اتھٕ شر نِش نجات۔ پروردگارا، سٲنِس نارس کر گُلزار۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ول عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار، کامرٲنی ہُنٛد دستار۔ پروردگارا، یِمن دۄشوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ تِمن کر مغفرت۔ حالٕے چھِ یِمن اکھ ہمشیر گُزریمٕژ، تٔمۍ سٕنٛز قبر کر پرنور، تٔمۍ سٕنٛز لحد کر پرنور، کروٹ کروٹ کرُس جنت الفردوسس اندر جاے۔ یِم امہِ بغٲر تہِ مقدم صٲبس چھُ برادر گُزریومُت، تس کر مغفرت۔ یِم تمہِ بغٲر تہِ باقٕے، یِہُنٛد نہٕ مےٚ ناو آسہِ معلوٗم، لرِ لرِ کرُکھ جنت عطا۔ ییٚتہِ کٮ۪ن مومِنن کر مغفرت، مومِناتن کر مغفرت۔ پروردگارا، لۄکٹٮ۪ن کر مغفرت، ونن وٲلِس کر مغفرت، بوزن والٮ۪ن کر مغفرت۔ مےٚ یِم پنٕنۍ یار دوس یتھ علاقس اندر، یتھ بستی اندر، یِم کرُکھ عبدل آباد۔ سٲری مسلمان کرُکھ عبدل آباد۔ یِم مےٚ سۭتۍ چھِ میٲنۍ عزیز تہٕ شفیق، یِم کرُکھ عبدل آباد۔ یہِ جماعت کرُن عبدل آباد۔ پروردگارا، اسہِ سارنٕے ہٕنٛدٮ۪ن کبیرہ گۄناہن کر مغفرت، صغیرہ گۄناہن کر مغفرت۔ پروردگارا، أسۍ چھِ عیال وٲلۍ، اسہِ کر پننہِ، سٲنِس عیالس ہاو ایمانُک بہار، اسلامُک بہار، اعمال صالحاتن ہُنٛد بہار۔ پروردگارا، سون عیال تھاوُن آفات و بلیاتو نِش محفوظ۔ پروردگارا، سون عیال تھاوُن آفات و بلیاتو نِش محفوظ۔ پروردگارا، یہِ سٲرٕے جماعت کرناوُن زیارت بیت اللہ، یہِ سٲرٕے جماعت کرناوُن زیارت بیت اللہ، یہِ سٲرٕے جماعت کرناوُن زیارت بیت اللہ۔ پروردگارا، حرمینن کر رٲچھ، پروردگارا، حرمینن کر رٲچھ، فلسطینس کر رٲچھ، مسجد اقصاہس کر رٲچھ، مسلمانن کر رٲچھ، امت مسلمس کر رٲچھ، مےٚ تہٕ حاضرینن کر رٲچھ۔ پروردگارا، پٔتِم اند کٔرزِ سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان۔ پروردگارا، یِہوٚے کلمہ حق تھٲیزِ در زبان، اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچی ہٕنٛدِ طرفہٕ یِم ولی محترم چھِ، بذاتہ عاشق حسین وانی صٲب ولد گل محمد وانی، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مقدس سۭتۍ چھِ أسۍ عظمیٰ جان النفس عرفان احمد میٖر صٲب ولد عبدالخالق میٖر صٲب ساکن میٖر پورہ پہلگام سٕنٛدِس نفسس اندر بعوض مہر بصورت نقد و زیورات 12 لچھ رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، غلام محی الدین وانی تہٕ شہزاد حسین وانی۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو گُزٲرِش، یُس لڑکہٕ سٕنٛدِ طرفہٕ وکیل محترم چھُ فاروق احمد میٖر صٲب ولد عبدالخالق میٖر صٲب۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، مےٚ کُن تھٲیِو فاروق صٲب، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدینن شہادت سۭتۍ تہٕ باقٕے مسلمان حٲضری اندر چھِ أسۍ عظمیٰ جان النفس عرفان احمد میٖر صٲب بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، سجاد صٲب تہٕ شبیٖر صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، والصلاة والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم۔